بچراوُن یلہٕ کِچ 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 یہِ ہا تیل بیٖٹھمٕژ اگر دِمہٕ تھوڑا أمِس یہِ گوٚو میانہِ گٔو تُلے وٕچھ کِچ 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 گٔے کَمزور گوٚمُت اَسہِ اَسہِ چھُ کَمزور گوٚمُت اَسہِ گٔے میانیو کَمزور آو چھُ ما یی پیوا پیوا شِفا زہرا پیوا پیوا شِفا زہرا جِگر بال وۄنۍ اَسہِ بوٚڑ گوٚو بال ہیٚکہِ نہٕ گوٚو کِچ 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 وٕچھ رُزِ پَتھ کِنۍ پَتہٕ تُلو ویٖڈیو ویٖڈیو رُزِ یِکُن ہے کُن وٕچھ اَیان ہیٚکُن وٕچھ ہاری وٕچھ یِکُن ہریا بُجرُز ہیٚکہِ تھٲیِو اَتھ سۭتۍ رُزِ پَتھ کُن شِفا لَجما شِفا بیٹی گوٚو